السلام علیکم ورحمۃ اللہ ویلکم چھو تُہۍ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ اُمید چھِ تۄہہِ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ أسۍ تہِ چھِ الحمدُاللہ بِلکُل ٹھیٖک یَپٲرۍ کِنۍ نیوٗ اَسہِ فِراک سوٗٹ أسۍ کَرو آز پٮ۪نٛٹ پٕلازوٕچ کَٹِنٛگ اَمہِ پَتہٕ کَرو أسۍ یہِ یَلہٕ اَسہِ کوٚر ییٚتٮ۪ن ڈَبٕل ماوُل اَنٛد کوٚر اَسہِ یَتھ پانَس کُن پٮ۪ٹھ کَڑو أسۍ اَتھ کوس گۄڈٕ اَمہِ پَتہٕ چھِ اَسہِ شَلوار تھاوُن تیار 35 پانٛژترٕٛہ آنٛچہِ چھِ اَسہِ شَلوار تیار تھاوُن ہیٚرِ تھاوو أسۍ اِلاسٹِک خٲطرٕ 2 آنٛچہِ 37 تھاوو أسۍ ترٛاوو أسۍ 37 نِش ییٚتٮ۪ن مارکہٕ 37 زٕ آنٛچہِ ترٛاوو أسۍ بۄنہٕ مُرِ خٲطرٕ علاوٕ 2 آنٛچہِ ترٛاوو أسۍ اَتٮ۪ن مارکہٕ اَمہِ پَتہٕ ترٛاوو أسۍ ییٚتہِ پٮ۪ٹھ رَٹو أسۍ 16 آنٛچہِ ترٛاوو أسۍ اَتٮ۪ن مارکہٕ اَتھ ترٛاوو أسۍ سِٹرٛیٹ لایِن مُرِ نِش تہِ ترٛاوو أسۍ سِٹرٛیٹ لایِن ییٚتٮ۪تھ تھاوو أسۍ 13 آنٛچہِ ییٚتٮ۪تھ تہِ تھاوو أسۍ 13 آنٛچہِ ترٛاوو مارکہٕ 2 آنٛچہِ تھاوو علاوٕ ترٛاووس ییٚتٮ۪ن نِشان اَمہِ پَتہٕ مِلاوو یہِ کَرو أسۍ جویِن اَسہِ ترٛوو اَتھ مارکہٕ یِم اَسہِ 2 آنٛچہِ آسہِ علاوٕ ترٛایمَژٕ یِمَن تہِ ترٛاوو أسۍ مارکہٕ ییٚتٮ۪ن ترٛاوو ٲٹھَس نِش أسۍ مارکہٕ مُر تھٲو اَسہِ 8 آنٛچہِ تہٕ ترٛاوو یَتھ تہِ سِٹرٛیٹ لایِن کَرو أسۍ یہِ جویِن وۄنۍ کَرو أسۍ اَتھ کَٹِنٛگ بِسمہِ اللہ اَکھ پیٖس مۄکلو اَسہِ کَٹ کٔرِتھ سیم تُلو أسۍ یِتھَے کٔنۍ بیٛاکھ پیٖس یہِ تہِ کوٚر اَسہِ ییٚکیٛاہ ڈَبٕل تُہۍ ہیٚکِو وٕچھِتھ یَتھ اَسہِ کَٹِنٛگ کٔر یہِ ترٛاوو أسۍ أتھۍ پٮ۪ٹھ ماوٕلۍ اَنٛد چھِ اَسہِ دۄنوَے کَرٕنۍ پانَس کُن وۄنۍ ترٛاوو أسۍ اَتھ مارکہٕ 1 ٲنٛٹہٕ نٮ۪بَر یوٚتام ییٚتٮ۪ن ترٛاوو أسۍ 2 آنٛچہِ نٮ۪بَر پَتہٕ ترٛاوو بیٚیہِ 1 ٲنٛٹہٕ نٮ۪بَر یہِ ٲس اَسہِ آز أکِس سِسٹرِ ہٕنٛز فرمٲیِش کہِ پٮ۪نٛٹ پٕلازو کَٹِنٛگ ہٲیِو اِنشاء اللہ ہاوو أسۍ وۄنۍ نٮ۪کٕسٹ ویٖڈیوَس منٛز اَمِچ سٹِچِنٛگ پٮ۪نٛٹ پٕلازوٕچ کَٹِنٛگ گٔے کَمپٕلیٖٹ وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسوٕ آمُت ویٖڈیو کٔرۍزیو لایِک شِیَر سٲنۍ چَنَل تہِ کٔرۍزیو سَبَسکرٛایب کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖتو پَنُن فیٖڈبیک بیٚیہِ تھٲیزیو پَنٕنۍ دۄہَن منٛز یاد اللہ حافِظ